یعنی یہِ چھِ سۄ تجارت یۄس تۄہہِ رۄبس سۭتۍ کٔرِو، یُس تُہۍ پران چھِو نا قرآن، یُس تۄہہِ پران چھِو قرآن، یہِ کٔرِو تۄہہِ سۄ تجارت، اتھ چھُنہٕ کُنے گاٹہٕ۔ نہ گوٚو ییٚتہِ گاٹہٕ، یہِ دیُت مےٚ ثٲبت کٔرِتھ، نہ گژھِ قبرِ منٛز گاٹہٕ، یہِ تہِ بوٗزوٕ تۄہہِ، نہ گژھِ برزخی زندگی اندر، نہ گژھِ ٲخرت چہِ زندگی اندر، بلکہِ جنتس تام واتنایہِ أمِس یہِ قرآن یُس تۄہہِ ییٚتہِ پوٚروٕ یا ہیٚچھوٕ۔ فرمووُکھ، انسٲنی شکلہِ منٛز گژھِ تٔمِس انسانس سۭتۍ قبرِ منٛز بیٛاکھ بیٛاکھ کھڑا، ییٚمۍ دُنیاہس اندر آسہِ تلاوتِ کلام اللہ کوٚرمُت، قرآن کوٚرمُت۔ یعنی قرآنٕچ یہِ تلاوت، یہِ پرُن، یہِ حفظ کرُن، اتھ دی شکل پروردگار، یہِ گژھِ أمِس کھڑا أتھی۔ یہِ ونٮ۪س، ہے اللہ تعالیٰ، ہے حساب، ژٕ کیٛاہ کرکھ مےٚ سۭتۍ؟ ژےٚ کیٛاہ مےٚ سۭتۍ کٲم؟ ژٕ کتھ مےٚ سۭتۍ سۭتۍ پکان؟ یہِ کیٛاہ دٔلیٖل؟ یہِ دِیَس واپس جواب، ییٚتہِ چھِ غم تہٕ پریشٲنی، ییٚتہِ چھُ رۄب سُنٛد حساب۔ ژٕ مہ ہےٚ غم تہٕ پریشٲنی، بہٕ چھُسے ژےٚ سۭتۍ سۭتۍ، ژےٚ کرے بہٕ پرٛٮ۪تھ کُنہِ جایہِ شفاعت سُفٲرِش۔ اور یُتُے یوت نہٕ کینٛہہ، بیان کوٚر رسوٗلِ برحق صلی اللہ علیہ وسلم، فرموو، "من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة۔" فرمووُکھ، یُس اتھ وتہِ پوٚک درٛاو، یعنی تُہۍ چھِو نیران، 5 بجہِ آسِوا تۄہہِ پران یا صُبحن آسِوا پران یا کالچن، درٛایوٕ تُہۍ ہیٚچھنہٕ خٲطرٕ قرآن مسجد شریفس اندر۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، یہِ چھُو تۄہہِ جنتٕچ وتھ آسان کران۔ یہِ چھُو تۄہہِ پننہِ خٲطرٕ جنتٕچ وتھ کران آسان۔ اللہ اکبر۔ گوٚو دُنیاہس اندر کامیاب تجارت تہِ قرآن، قبرِ اندر تہِ بچو قرآننٕے، اور قبرِ منٛز سوالن جواب تہِ امہِ برکت، قرآن کہِ برکت۔ اللہ اکبر، اللہ اکبر۔ اور جنتٕچ وتھ تہِ چھُس ہاوان یِہوٚے قرآن، یہِ چھُس آسٲنی کران۔ اللہ تعالیٰ ہس کُن سٲری تعریف، بے عدد، بے انتہا، بے اشباع درود و رحمت کائنات کِس سردار سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ، چوٗنٛکہِ مےٚ آیہِ 25 منٹ دِنہٕ، 25 منٹن اگر بہٕ خطبے کرٕ آغاز تہٕ آغازٕے یوت سپدِ، لہذا 25 منٹن اندر کرٕ مختصر تۄہہِ سۭتۍ کتھ۔ بس، مےٚ چھُنہٕ کٕہٕنۍ واز پرُن، تِکیازِ خطبہٕ سپدِ نہٕ یتھ ٹایمس اندر کینٛہہ، لہذا بہٕ کرٕ تۄہہِ سۭتۍ کتھ، تُہۍ دیٖزیو مےٚ جواب، أسۍ ہٮ۪کو اصل پٲٹھۍ یتھ منٛز جواب تہِ دِتھ۔ بہرحال، ییٚتہِ چھِ عٲلِم بِہِتھ، یِمن برونٛٹھ کنہِ کیٛاہ پرٕ بہٕ واز؟ یِمن برونٛٹھ کنہِ چھُنہٕ مےٚ تیوٗتاہ طاقت کہِ بہٕ ہٮ۪کہٕ یِمن برونٛٹھ کنہِ واز پٔرِتھ۔ وۄنۍ اگر مےٚ کینٛہہ غلطی ولطی گژھِ، تتھ کرن مےٚ یِم معاف۔ اسہِ آو حُکم کرنہٕ، اسہِ کٔر تتھ حُکمس لبیک۔ لہذا یِمن 25 منٹن اندر تھٲیِو تُہۍ مےٚ کُن پوٗرٕ دھیان، چوٗنٛکہِ یہِ چھِ قرآنٕچ مجلس۔ گۄڈٕ چھُس بہٕ، یہِ کتھ آیہِ مےٚ ضمنن، پیٚیہِ مےٚ یاد، أسۍ چھِ کتھ کران، مےٚ کُن تھٲیزیو تُہۍ دھیان۔ ییٚتہِ نہٕ أڑۍ بیٚہن ہُکُن، أڑۍ کشن، أڑۍ کینٛہہ تام، مےٚ کُن تھٲیزیو تُہۍ دھیان۔ بس، انشاءاللہ ییٚلہِ تُہۍ دھیان تھٲیِو، اَسہِ یی فٲیدٕ۔ گۄڈٕ چھُس بہٕ خۄش قسمت، مےٚ پیٚیہِ ضمنن کتھ یاد۔ یُس تۄہہِ ییٚتہِ پرناون وول چھُو، ییٚمۍ یِم حفظ کرنٲے یِم بچہِ، الحمدللہ، اتھ منٛز چھُ میون تہِ کنٹربیوشن، بہٕ چھُس خۄش قسمت۔ کیازِ اگر تۄہہِ کٲنٛسہِ کٲنٛسہِ ما آسہِ بہٕ وٕچھمُت ییٚتہِ، یۄس بٔنۍ مےٚ، یۄس بیٛاکھ مسجد پاک چھِ ییٚتہِ بۄنہٕ کنہِ، تتھ اندر چھُ مےٚ دۄیہِ لٹہِ خطبہٕ دیُتمُت۔ اور یِمو ونیٛاو مے، ژٕے بیٚہہ ییٚتہِ، مگر پتہٕ چوٗنٛکہِ یہِ چھُ اللہ تعالیٰ سُنٛد یژھُن آسان، بہرحال یِمنٕے دیُت مےٚ یِہُنٛد نمبر تہٕ یِمو کوٚر یِمن سۭتۍ رٲبطہٕ تہٕ پتہٕ آیوٕ تۄہہِ یِم یور۔ لہذا چھُ بہٕ تہِ خۄش قسمت، کیازِ تۄہہِ آسِوٕ پتہ کہِ اسلامس اندر چھُ اکھ اعجاز و امتیاز، ییٚلہِ کانٛہہ عمل چھُ کران یُس تتھ عملہِ سۭتۍ رِلیٹڈ آسہِ، أمِس تہِ چھُ امیُک ثواب میلان۔ لہذا انشاءاللہ چھِ مےٚ اُمید یہِ کہِ مےٚ تہِ میلہِ امیُک ثواب کہِ ییٚتھٮ۪ن کوٚر ترٛیٚیو بچو حفظِ قرآن۔ بہرحال، اللہ تعالیٰ سٕنٛدیو مختصر تعریٖفو پتہٕ رسوٗلِ برحق صلی اللہ علیہ وسلمن پٮ۪ٹھ بے عدد، بے انتہا، بے اشباع درود و رحمت سانہِ طرفہٕ، ییٚمہِ مجلس سٕنٛدِ طرفہٕ۔ آمین یا رب العالمین۔ چوٗنٛکہِ یہِ چھِ قرآنٕچ مجلس، علماء وننو تہٕ ہیٚچھناونو باقٕے موضوعات تہِ، مگر بہٕ کرٕ اَمے قرآنِ پاک کہِ حوالہٕ کینٛہہ گُزٲرِش۔ مےٚ چھُنہٕ زِٹھٮ۪ن واز پَرُن کینٛہہ، نہ چھُ مےٚ عٲلمَن واز پَرُن۔ مےٚ چھِ یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن سۭتۍ، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن سۭتۍ کَتھ کَرٕنۍ۔ بہرحال، تُہۍ تھٲیزیو مےٚ کُن تُہۍ لۄکٕٹۍ لۄکٕٹۍ خیال۔ تۄہہِ کیٛاہ پوٚروٕ یہِ؟ اَتھ کیٛاہ میلہِ تۄہہِ دُنیاہَس اَندَر؟ برزخی زندگی منٛز کیٛاہ میلہِ تۄہہِ اَتھ، یہِ تۄہہِ یہِ پوٚروٕ؟ یا ییٚمہِ خٲطرٕ تۄہہِ یہِ ٹایم کوٚڑوٕ؟ اور اَمہِ پتہٕ یۄس ٲخرتٕچ زندگی چھِ، تَتھ منٛز کیٛاہ میلہِ تۄہہِ اَتھ پَرنَس؟ بس، یہِ چھُ میون موضوع یِمَن 25، 5 منٹ مۄکلے، تَتہِ روٗدۍ 20 منٹ۔ اللہ تعالیٰ چھُ قرآنَس اَندَر فرماوان، تُہۍ تھٲیزیو مےٚ کُن دھیان۔ یُس تۄہہِ یہِ قرآن پوٚروٕ، اللہ تعالیٰ فرمان، "إن الذين يتلون كتاب الله"۔ یہِ چھِ واریاہ بٔڑ آیت، لاسٹس رۄب فرمان، "يرجون تجارة لن تبور"۔ اے میانیو بندو، ییٚمۍ کتاب اللہ پوٚر، وارٕ تھٲیزیو تُہۍ مےٚ دھیان، یعنی تۄہہِ کوٚروٕ حفظ تہٕ بیٚیہِ چھُو پران تُہۍ۔ تۄہہِ ہسا کٔروٕ مےٚ سۭتۍ سۄ تجارت، یتھ تجارتس نہٕ زٕہٕے گژھِ گاٹہٕ۔ تۄہہِ کٔروٕ مےٚ سۭتۍ سۄ تجارت، یتھ تجارتس نہٕ زٕہٕے گژھِ گاٹہٕ۔ یہِ چھَنہٕ سٲنۍ تجارت، أسۍ چھِ لاگان تجارت کرٕنۍ، پتہٕ گژھِ گاٹہٕ، یہِ چھَنہٕ پتہ آسان۔ مگر تۄہہِ ہسا کٔروٕ تۄہہِ مےٚ سۭتۍ سۄ تجارت، اتھ گژھِ نہٕ تۄہہِ زٕہٕے گاٹہٕ۔ اللہ اکبر۔ یعنی دُنیٲیی طور چھُ اللہ تعالیٰ فرماوان کہِ دُنیاہس اندر چھُ اتھ انعام، تجارتس گژھِ نہٕ گاٹہٕ کینٛہہ، یا اتھ ہٮ۪کو أسۍ یہِ تہِ معنی کٔڑِتھ، ٲخرت چہِ زندگی منٛز گژھِ نہٕ گاٹہٕ کینٛہہ۔ یعنی اتھ چھِ یِم سٲری معنی۔ امہِ پتہٕ یُس تۄہہِ یہِ تلاوت کٔروٕ، یہِ قرآن پوٚروٕ، حفظ کوٚروٕ، صحیح بخاری اندر، مسلمس اندر ابو سعید خدری کرن بیان فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ہسا یہِ کلام اللہ پران چھُ، تلاوة القرآن فإنه روحك في السماء وذكرك في الأرض، یِہوٚے ہسا چھُ بنان دُنیاہس اندر تُہنٛدِ خٲطرٕ سکوٗن تہٕ بیٚیہِ خیر۔ مےٚ کُن تھٲیزیو تُہۍ دھیان۔ گۄڈٕنیُک چیٖز، تجارت کٔروٕ تۄہہِ مےٚ سۭتۍ، یعنی تۄہہِ کوٚروٕ تلاوت، تۄہہِ کوٚروٕ حفظ قرآن یا تلاوت یا پران چھُو تُہۍ۔ یہِ ہسا چھِ سۄ تجارت، اتھ منٛز گژھِ نہٕ گاٹہٕ۔ امہِ پتہٕ اللہ تعالیٰ فرماوان بذریعہ محمد رسول اللہ کہِ اتھ تجارتس منٛز کیٛاہ چھِ؟ سکوٗن تہٕ قرار تہٕ خیر، یعنی یہِ چھُ دُنیٲیی طور۔ گوٚو گۄڈٕنیُک یُس اتھ تجارتس فٲیدٕ میلیو، اتھ تُہنٛدِس تلاوتِ کلام اللہس یا حفظ کرنس، گۄڈٕنیُک فٲیدٕ میلیو خٲر تہٕ برکت، سکوٗن تہٕ قرار۔ وارٕ تھٲیزیو تُہۍ دھیان۔ امہِ پتہٕ چھُ رسوٗلِ برحقٕے فرماوان صلی اللہ علیہ وسلم، ابو ہریرہ چھُ راوی حدیث، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، يؤتى الرجل في قبره فإذا أوتي رجليه دفعته مشي إلى المسجد۔ فرماوان رسوٗلِ برحق صلی اللہ علیہ وسلم، مےٚ ووٚن تۄہہِ مۄختصر، چوٗنٛکہِ مےٚ ووٚن نہ 25 مِنٹ چھِ، بہٕ کرٕ مۄختصر۔ گۄڈٕنیُک چیٖز، دُنیاہَس منٛز میلیو سکوٗن تہٕ بیٚیہِ گژھِ نہٕ گاٹہٕ کینٛہہ اَتھ تجارتَس یُتھ تۄہہِ اللہ تعالیٰ سۭتۍ کوٚروٕ۔ دوٚیِم فرماو رسوٗلِ اکرم صلی اللہ علیہ وسلم، وۄنۍ ییٚلہِ تۄہہِ برزخی زندگی گژھِ سٹارٹ، یعنی برزخی زندگی مطلب قبرِ ہٕنٛز زندگی، رسول اللہ صلی اللہ علیہ وسلم فرمان، ییٚلہِ قبرِ منٛز عذاب کرن وول فرشتہٕ یا عذاب کرن وول عذاب کرنہِ یی ہا أمِس تجارت کرن وٲلِس، ییٚمۍ یہِ قرآنِ پاکس سۭتۍ تجارت کٔر، قرآن گژھِ کھڑا أمِس دِنہِ أمِس عذاب کرنہٕ۔ گوٚو دُنیاہس منٛز میلیوس خٲر تہٕ سکوٗن تہٕ برکت۔ وۄنۍ گوٚو قبرِ منٛز، چاہے لۄکُٹ موٗد یا بوٚڑ، وۄنۍ ییٚلہِ قبرِ منٛز ووت، أتتھٕے چھُس کھڑا یہِ قرآنٕچ تلاوت، اَمیُک یہِ پرُن، کینٛہہ دِیَس نہٕ عذاب کرنہٕ برزخی زندگی اندر۔ گٔے زٕ فٲیدٕ، یُس تۄہہِ قرآن پوٚروٕ یا یۄس تۄہہِ تلاوت کٔروٕ۔ ٲخرس پٮ۪ٹھ تُہۍ تھٲیزیو مےٚ کُن دھیان، اگر تۄہہِ ٲخرس پٮ۪ٹھ میٲنِس سوالس جواب دیُتوٕ، بہٕ دِمہٕ تۄہہِ انشاءاللہ انعام۔ یہِ چھُس بہٕ بچن، بہٕ چھُس نہٕ عٲلمن واز پران کینٛہہ، مگر مےٚ کُن تھٲیِو تُہۍ دھیان۔ اللہ تعالیٰ فرماوان، رسوٗلِ برحق صلی اللہ علیہ وسلمو کوٚر بیان، یہِ گوٚو برزخی زندگی۔ أتھۍ برزخی زندگی اندر کوٚر بیان، براء بن عازب رضی اللہ عنہ کران بیان، فرمان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آسِوٕ تۄہہِ ساروٕے بوٗزمُت، ییٚمہِ ساتہٕ قبرِ منٛز کٲنٛسہِ ترٛاوان، یِم چھِ سوال کران، أڑۍ وَنان ترٛےٚ سوال، أڑۍ وَنان ژور سوال، أڑۍ وَنان پانٛژھ سوال تہِ۔ مےٚ چھُنہٕ تُکُن گژھُن کینٛہہ، تۄہہِ آسِوٕ عٲلمن نِش بوٗزمُت۔ بہرحال، ییٚلہِ یِم سوال مۄکلن أمِس کٔرِتھ، أمِس نیرِ جواب۔ ٲخری یُس أمِس سوال کرن فرشتہٕ، سُہ آسہِ نہٕ تۄہہِ یادٕے۔ أمِس وَنن یِم، "وَن سا، ژےٚ کَتہِ چھےٚ یِمن سوالن ہُنٛد جواب پتہ؟" یُس ایٖماندار آسہِ، ییٚمِس سوالن جواب نیرِ قبرِ منٛز، أمِس وَنن، "ژےٚ کَتہِ چھے یہِ پتہ یِم جواب؟" یہِ وَنٮ۪کھ، "بہٕ اوسُس دُنیاہَس اندر پران قرآن، بہٕ اوسُس دُنیاہَس اندر قرآن زانن وول، اَوَے درٛاو مےٚ یِمن سوالن جواب۔" گوٚو دُنیاہَس منٛز تجارت، یَتھ منٛز خٲر تہٕ بلٲہی، أمِس گٔے نہٕ اَتھ منٛز کٔمی کینٛہہ، یہِ گوٚو کامیاب۔ اَمہِ پتہٕ لٔج برزخی زندگی، اَمے قرآن کہِ برکت أمِس یی نہٕ عذاب کرنہٕ کینٛہہ، یہِ بچایہِ أمِس۔ اَمہِ پتہٕ ییٚلہِ سوال کرن وٲلۍ سوال کرنس فرشتہٕ قبرِ اندر، أتٮ۪ن تہِ دِیہِ جواب، "مےٚ ہسا چھُ یہِ قرآن منٛزٕے پوٚرمُت، مےٚ چھُ قرآنٕے سمجھمُت تہٕ بوٗزمُت، اَوَے چھُس دِوان جواب۔" گوٚو قبرِ منٛز تہِ کامیاب، یِمن سوالن منٛز تہِ کامیاب۔ وجہ کیٛاہ بنیوس؟ تلاوت کلام اللہ۔ تۄہہِ چھوا پتہ تُہۍ کیٛاہ چھِو پران؟ یہِ چھِ کامیٲبی ہٕنٛز کُنٛز، کی آف سکسیس، دُنیاہس اندر تہِ، برزخی زندگی اندر تہِ اور ٲخرت چہِ زندگی اندر۔ پٔکِو برونٛٹھ۔ رسول برحقن کوٚر بیان صلی اللہ علیہ وسلم، فرمو، "من غدا الی المسجد لا یرید الا ان یتعلم خیرا او یعلمہ۔" فرموکھ، یُس ہسا مسجد شریفس اندر، خبر تۄہہِ چھُوا ییٚتہِ درسگاہ کِنہٕ مسجد منٛزٕے چھُو پران؟ مسجد منٛزٕے۔ گوٚو یہِ حدیث چھُ اَسہِ پٮ۪ٹھ فِٹ گژھان۔ یُس ہسا مسجد شریفس اندر آو ہیٚچھنہِ قرآن، اسلام، دیٖن، أمِس متعلق کوٚر بیان رسول برحق صٲبن۔ فرمو، "کان لہ کاجر حاجہ۔" تۄہہِ آسِوٕ سارنٕے پتہ، آز چھِ حٲج حجس، ہے نا؟ درٛاے واریاہ، أڑۍ چھِ تیٲری منٛز۔ تِمن پیٚیہِ ییٖتیٛاہ پونٛسہٕ لاگٕنۍ اَتھ، زادِ راہ، ٹایم، باقٕے پتہٕ قبوٗل گژھِ کھا کِنہٕ نہ، سُہ زانہِ اللہ تعالیٰ۔ مگر تۄہہِ چھوا پتہ، یِم مسجد منٛز اکھ حرف قرآن چھِ ہیٚچھان، کیٛاہ فرماوان رسول برحق صٲب؟ "کان لہ کاجر حاجہ"، یہِ ہسا چھُ أکِس مقبوٗل حجس برابر اکھ آیت مسجد منٛز قرآنٕچ ہیٚچھِنۍ۔ امہِ کھۄتہٕ کیٛاہ گوٚژھ تۄہہِ میلُن؟ اکھ آیت ہیٚچھِنۍ، ہُمن یوٗتاہ ٹایم، بیٚیہِ چھکھ نہٕ پَیی۔ تۄہہِ ہیٚچھِو اکھ آیت امے قرآنٕچ مسجد شریفس اندر۔ رسول برحق صٲبن کوٚر بیان، تۄہہِ ہسا میلیو اتھ کیٛاہ؟ اکھ حج أکِس آیتس۔ اللہ اکبر۔ بلکہ برونٛٹھ کُن فرمو، "من جاء مسجدی ھذا لم یأت الا لخیر یتعلم او یعلمہ۔" فرمووُکھ، ییٚمۍ میانہِ مسجد اندر، تمہِ ساتہٕ ٲس مسجد نبوی صلی اللہ علیہ وسلم، ییٚمۍ مسجد اندر ہیوٚچھ قرآن یا ٹایم گُزورُن امہِ قرآنِ پاک خٲطرٕ، فرمووُکھ، أمۍ سُنٛد منزل چھُ تِتھے کٔنۍ بمنزلۃ المجاہد فی سبیل اللہ، یُس اتھ منٛز یہِ ٹایم چھُ گُزاران، زن چھُ جہاد فی سبیل اللہ منٛز۔ تۄہہِ گوٚژھوُ سمجھ یُن، اَسہِ کیٛاہ پوٚر یہِ، أسۍ کیٛاہ چھِ پران، اَتھ کیٛاہ میلہِ اَسہِ؟ یعنی یُس تۄہہِ ٹایم چھُو گُزاران مسجد منٛز پننِس سرس برونٛٹھ کنہِ، یہِ ہسا چھُو تِتھے کٲٹھۍ ثواب میلان، زن چھُو تُہۍ جہاد فی سبیل اللہس منٛز جہاد کران۔ اللہ اکبر۔ اور یُتُے یوت نہٕ کینٛہہ، بیان کوٚر رسول برحق صٲبن، فرمو، "من سلک طریقا یلتمس فیہ علما سہل اللہ لہ بہ طریقا الی الجنہ۔" فرمووُکھ، یُس اتھ وتہِ پوٚک درٛاو، یعنی تُہۍ چھِو نیران 5 بجہِ ٲسوا تُہۍ پران یا صُبحن ٲسوا پران یا کالچن، درٛایوٕ تُہۍ ہیٚچھنہٕ خٲطرٕ قرآن مسجد شریفس اندر۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، یہِ چھُو تۄہہِ جنتٕچ وتھ آسان کران۔ یہِ چھُو تۄہہِ پننہِ خٲطرٕ جنتٕچ وتھ کران آسان۔ اللہ اکبر۔ گوٚو دُنیاہس اندر کامیاب تجارت تہِ قرآن، قبرِ اندر تہِ بچو قرآننٕے، اور قبرِ منٛز سوالن جواب تہِ امہِ برکت، قرآن کہِ برکت۔ اللہ اکبر، اللہ اکبر۔ اور جنتٕچ وتھ تہِ چھُس ہاوان یِہوٚے قرآن، یہِ چھُس آسٲنی کران۔ اور یُتُے یوت نہٕ کینٛہہ، بیان کوٚر پننہِ مبارک زبٲنۍ رسول برحق صلی اللہ علیہ وسلم، فرموو، "من سلک طریقا یلتمس فیہ علما سہل اللہ لہ طریقا الی الجنہ وان الملائکۃ لتضع اجنحتہا رضا لطالب العلم۔" فرمووُکھ، فرشتہٕ چھِ پر لگاوان۔ بہٕ چھُس مختصر کران یِمن تشریح۔ فرشتہٕ چھِ تٔمِس پر لاگان تلہٕ یُس قرآن پرنہِ درٛاو۔ یعنی ییٚلہِ تُہۍ پکان چھِو گرِ پٮ۪ٹھ سرس تام مسجد منٛز پرنہٕ خٲطرٕ، تۄہہِ چھُو پر داران کم؟ فرشتہٕ۔ اللہ اکبر۔ یہِ چھُنہٕ ہۄتھ تعلیٖم خٲطرٕ، یہِ چھُ خصوٗصی طور اسلام چہِ تعلیٖم خٲطرٕ امیُک اعجاز تہٕ امتیاز۔ اللہ اکبر۔ وٕنۍ گٔے مےٚ 10 مِنٹ، 12 مِنٹ۔ بہٕ چھُس برابر پننِس ٹایمس خیال تھٲیِتھ، یِم ما کھیٚیَن مےٚ کینٛہہ ٹایم، برابر کرٕ بہٕ پنٕنۍ 25 مِنٹ۔ وٕنۍ گوٚو مےٚ نٮ۪صبٕے ٹایم۔ لہذا فرمووُکھ، یہِ فرشتہٕ چھِ یِمن پرن پٮ۪ٹھ تُلان، یا یِم چھِ یِمن پر بِچھاوان، بیٚیہِ چھِ یِہنٛدِ خٲطرٕ استغفار کران۔ حدیث بوٗزِو، یہِ تھٲیزیو ذہنس منٛز پوٗرٕ۔ یہِ حدیث ٲسۍزیو بار بار یاد پیٛاناوان۔ وارٕ بوٗزِو، فرمو رسول برحق صلی اللہ علیہ وسلم ابن ماجہس اندر، رسول اللہ صلی اللہ علیہ وسلم کوٚر، "الدنیا ملعونہ۔" دپان، ہتا کیٛاہ درٛاے یِم، آیہِ وۄنۍ یِم مسجد منٛز اجتماع کرنہٕ خٲطرٕ، ییٖتِس کالس دِمو باغس دوا، ییٖتِس کالس لونہاو أسۍ گاسہٕ تہٕ تِلہٕ گۄگُل تہٕ تھل کرہاو۔ اللہ اکبر۔ حدیث بوٗزِو، حدیثٕکۍ الفاظ بوٗزِو۔ فرمو رسول برحق صلی اللہ علیہ وسلم ہاو، "الدنیا ملعونہ"، دنیا چھُ لعنتی۔ امیُک مطلب کیٛاہ گوٚو؟ مطلب گوٚو رۄب سٕنٛدِ رحمتہٕ نِش یُس دوٗر آسہِ نا، تٔتھۍ وَنان لعنت۔ یعنی یتھ کُن نہٕ رۄب چھُ توجہ کران کینٛہہ۔ الدنیا ملعونہ، دنیا چھُ لعنتی۔ یعنی رۄب سٕنٛدِ رحمتہٕ نِش دوٗر۔ اَمہِ پتہٕ ملعون ما فیہا الا ذکر اللہ۔ یہِ اَتھ منٛز چھِ یہِ کٲم، یہِ کینٛژھا چھِ یَتھ دُنیاہَس اندر، اللہ اکبر، یہِ سورُے چھُنہٕ ضروٗرت، یہِ چھُ رۄب سٕنٛدِ رحمتہٕ نِش دوٗر۔ وارٕ سمجھزیو۔ دُنیا چھُ لعنتی ملعون، رۄب سٕنٛدِ رحمتس نِش دوٗر۔ اور یہِ یَتھ منٛز گژھن، یہِ تہِ چھُنہٕ رۄبس ضروٗرت کینٛہہ، یہِ تہِ چھُ رۄب سٕنٛدِ رحمتہٕ نِش دوٗر۔ اَمہِ پتہٕ فرماوُن رسوٗلِ برحق صلی اللہ علیہ وسلم، وما عالما او متعلما، بس چھُ رۄبس نِش قدر تھاوان، سُہ گوٚو پرناون وٲلۍ تہٕ پرن وٲلۍ۔ یہِ دُنیا چھُ رۄبس نِش کٕہٕنۍ وُکتٕے تھاوان، نہ چھُ سُہ اتھ کُن توجہ کران۔ بس چھُ رۄبس نِش زٕے گروپ تِم، یِمن کُن رۄب توجہ چھُ کران دُنیاہس اندر۔ اکھ گٔے ہیٚچھنن وٲلۍ، بیٚیہِ ہیٚچھناون وٲلۍ، بیٚیہِ ذِکِر کرن وٲلۍ۔ گۄڈٕنیتھ چھِ ذِکرِکۍ الفاظ، یعنی یِم رۄبس کُن آسن توجہ کران، یِم رۄب سُنٛد ذِکِر آسن کران۔ امہِ سۭتۍ کیٛاہ تٔر تۄہہِ فِکرِ؟ گۄڈٕنیتھ ووٚن مےٚ تجارت، کۄس تجارت؟ یتھ منٛز نہٕ گاٹہٕ گژھِ زانٛہہ۔ کوٚرُن دُنیاہس منٛز تہِ کامیاب، اللہ تعالیٰ سُنٛد توجہ تہِ آوُس، قبرِ منٛز تہِ گوٚو کامیاب، سوالن تہِ درٛایس جواب امے قرآنِ پاک کہِ برکت سۭتۍ۔ یہِ چھُو تۄہہِ اعجاز تہٕ امتیاز۔ اور امہِ پتہٕ فرمو رسوٗلِ برحق صلی اللہ علیہ وسلمو، فرموکھ، یہِ کینٛژھا اتھ دُنیاہس منٛز چھُ، یہِ تمام سورُے چھُنہٕ اللہ تعالیٰ ہس نِش کٕہٕنۍ وُکت تھاوان، الا عالما او متعلما، ہیٚچھناون وٲلۍ قرآن یا دیٖن یا پرن وٲلۍ، یِم یِمن برونٛٹھ کنہِ آسن۔ تۄہے یوت چھُ وُکتھ رۄبس نِش۔ اللہ اکبر۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، من علم آیات من آیات کتاب اللہ عز وجل کان لہ ثوابها ما تلیت۔ فرموکھ، یہِ قرآن چھُنہٕ وۄنۍ ثوابٕے یوت، بلکہِ یہِ چھُ صدقہ جاریہ تہِ۔ یِتھ کٔنۍ تۄہہِ صدقہ جاریہ چھُ تھاوان، مسجد پاک بنووُ، یِتھ کٔنۍ تۄہہِ صدقہ جاریہ چھُ تھاوان، قرآن لیوٚکھوُ، قرآنس تفسیٖر لیوٚکھوُ، پتہٕ پرو واریاہو۔ فرموکھ، یِتھَے کٔنۍ صدقہ جاریہ یا رۄپیہِ چھِ أسۍ، مال چھِ أسۍ دِوان اللہ تعالیٰ سٕنٛدِ وَتہِ اندر۔ قرآنس تہِ فرمو صدقہ جاریہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ، پننہِ مُبارک زبٲنۍ کوٚر بیان رسوٗلِ برحق صلی اللہ علیہ وسلم۔ اُستادِ محترم تُہُنٛد، یِمن کُن چھُ یہِ حدیث مُبارک، من علم علما فلہ اجر من عمل بہ لا ینقص من اجر العامل۔ یہِ چھُنہٕ وۄنۍ تۄہے یوت ثواب کینٛہہ یِم پرن وٲلۍ چھِ، بلکہِ تُہُنٛد ثواب تہِ میلیو تِمن یِم تۄہہِ پرناون وٲلۍ چھِ۔ یوٚتام یِم پرن، برابر چھُ ثوابٕے ثواب۔ پگاہ بٔنِو تُہۍ ٹیٖچر، سر، ماسٹر، اُستاد۔ تُہۍ یِم پرنٲیِو، تِمن تہِ ثواب، یہِ روزِ قیامتس تام تۄہہِ ثواب جٲری سٲری۔ اللہ اکبر، اللہ اکبر۔ یہِ کوٗتاہ بوٚڑ چیٖز چھُ سانہِ خٲطرٕ اللہ تعالیٰ ہن تھوٚومُت۔ یہِ قرآن کۭژاہ بٔڑ برکت چھِ سانہِ خٲطرٕ اللہ تعالیٰ ہن تھٲومٕژ۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، فرمو رسوٗلِ برحق صلی اللہ علیہ وسلم ہو، فرموکھ، یہِ یتھ دُنیاہس اندر چھُ، وارٕ تھٲیزیو یاد، یہِ سورُے چھُ، اللہ تعالیٰ چھُ اتھ کُن توجہ کران، الا یِم قرات القرآن آسن کران، بیٚیہِ ذکر اللہ آسن کران۔ أتھۍ سۭتۍ چھُ حدیث مبارک امام مسلمن اوٚنمُت۔ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرموکھ، ییٚلہِ محشر کِس میدانس اندر، اللہ اکبر، تۄہہِ آسِوٕ بوٗزمُت حدیث مبارک، ییٚلہِ قیامت یی، تمام گوٚو ملیا میٹ، ختم۔ پتہٕ ییٚلہِ دُنیاہس اندر حساب ہیٚیہِ پروردگار، تۄہہِ آسِوٕ میانہِ کھۄتہٕ زیادٕ پتہ، پتہٕ ہیٚیہِ اللہ تعالیٰ گۄڈٕنیتھ یُس قبرِ منٛز ییٚمِس نٮ۪بر کڑِ، گۄڈٕنیتھ یُس قبرِ منٛز زِندٕ گژھِ، سُہ گوٚو تُہُنٛد تہٕ میون سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ تھٲیزیو تُہۍ دھیان۔ بس أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ 5 منٹ چھِ مےٚ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، گۄڈٕنیتھ گژھو أسۍ قبرِ مبارک منٛز کھڑا، مگر فرمووُکھ، خۄش قسمت چھِ تِم انسان یِم اَکوے گژھن نہٕ کھڑا، زٕ زٕ گژھن کھڑا۔ تہِ کیٛاہ گوٚو؟ صحیح مسلمُک چھُ حدیث۔ فرمووُکھ، انسٲنی شکلہِ منٛز گژھِ تٔمِس انسانس سۭتۍ قبرِ منٛز بیٛاکھ بیٛاکھ کھڑا، ییٚمۍ دُنیاہس اندر آسہِ تلاوتِ کلام اللہ کوٚرمُت، قرآن کوٚرمُت۔ یعنی قرآنٕچ یہِ تلاوت، یہِ پرُن، یہِ حفظ کرُن، اتھ دی شکل پروردگار، یہِ گژھِ أمِس کھڑا أتھی۔ یہِ ونٮ۪س، ہے اللہ تعالیٰ، ہے حساب، ژٕ کیٛاہ کرکھ مےٚ سۭتۍ؟ ژےٚ کیٛاہ مےٚ سۭتۍ کٲم؟ ژٕ کتھ مےٚ سۭتۍ سۭتۍ پکان؟ یہِ کیٛاہ دٔلیٖل؟ یہِ دِیَس واپس جواب، ییٚتہِ چھِ غم تہٕ پریشٲنی، ییٚتہِ چھُ رۄب سُنٛد حساب۔ ژٕ مہ ہےٚ غم تہٕ پریشٲنی، بہٕ چھُسے ژےٚ سۭتۍ سۭتۍ، ژےٚ کرے بہٕ پرٛٮ۪تھ کُنہِ جایہِ شفاعت، سُفٲرِش۔ سمجھو میٲنۍ کتھ، سمجھو تُہۍ وارٕ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ یعنی قیامتُک دۄہ ییٚمہِ ساتہٕ، وصاحبتي وبني لكل امرئ منهم يومئذ شأن يغنيه۔ ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ کٲنٛسہِ بکار، اللہ اکبر، کٕہٕنۍ نہٕ، سٲری آسن نفسی نفسی کران۔ یہِ قرآن یی أمِس اَمہِ ساتہٕ تہِ بکار، دَپٮ۪س، "ژٕ مہ سا بَر ٹینشن وینشن کینٛہہ، بہٕ چھُسے ژےٚ أتھی سۭتۍ، ژےٚ کَرَے بہٕ پرٛٮ۪تھ کُنہِ جایہِ سُفٲرِش۔" اَوَے فرمو رسوٗلِ برحق صلی اللہ علیہ وسلم، فرمو، "القرآن والصيام يشفعان للعبد يوم القيامة۔" قیامتُک دۄہ کَرِ سُفٲرِش صیام تہٕ بیٚیہِ قرآن کَمَن؟ پنٛنٮ۪ن پَرَن والٮ۪ن۔ گوٚو، بہٕ کَرٕ أتھۍ سۭتۍ اختتام وۄنۍ۔ وۄنۍ چھُ مےٚ سوال کَرُن یِمَن 2 مِنٹَن منٛز بَس۔ یعنی یہِ چھِ سۄ تجارت یۄس تۄہہِ رۄبَس سۭتۍ کٔرِوٕ، یُس تُہۍ پَران چھِو نا قرآن، یُس تُہۍ پَران چھِو قرآن، یہِ کٔرِو تۄہہِ سۄ تجارت، اَتھ چھُنہٕ کُنے گاٹہٕ۔ نہ گوٚو ییٚتہِ گاٹہٕ، یہِ دیُت مےٚ ثٲبِت کٔرِتھ۔ نہ گژھِ قبرِ منٛز گاٹہٕ، یہِ تہِ بوٗزوٕ تۄہہِ۔ نہ گژھِ برزخی زندگی اندر، نہ گژھِ ٲخرت چہِ زندگی اندر، بلکہِ جنتس تام واتنایہِ أمِس یہِ قرآن یُس تۄہہِ ییٚتہِ پوٚروٕ یا ہیٚچھوٕ۔ لہذا تۄہہِ چھُ یہِ مُبارک، بیٚیہِ ییٚتہِ کِس مولوی صٲبَس تہِ مُبارک، بَچَن تہِ مُبارک، یَتھ گامَس چھُ مُبارک، بلکہِ بہٕ چھُس وَنان یِم حنفی احناف چھِ تِمَن زیادٕ مُبارک، یِمو یَتھ مجلِس اندر یہِ یوٗتاہ عظیٖم الشان جلسہٕ بُلوو، یِمَن تہِ چھُ مُبارک، یِم مُسلمان بٲے سٲنۍ۔ بہرحال، یہِ چھِ مُبارکٕچ کَتھ۔ وۄنۍ کَرٕ بہٕ سوال، أتھۍ سۭتۍ کَرٕ بہٕ اختتام۔ علماء آیہِ بیٚیہِ تہِ، میٛٲنۍ طاقت چھُنہٕ کہِ بہٕ ہٮ۪کہٕ اَمہِ کھۄتہٕ تہِ برونٛٹھ یہِ چالوٗ کٔرِتھ، اور ٹایم تہِ اوس یُتُے۔ یِہوٚے قرآن، یِہوٚے تِلاوت، یِہوٚے کلام اللہ پرُن، یہِ چھُنہٕ سارنٕے سوال کینٛہہ، یہِ چھُ بچنٕے یوت سوال۔ یُس مےٚ جواب دی، تٔمِس دِمہٕ بہٕ أتھی انعام تہٕ بس بہٕ کرٕ اختتام۔ اَمے تِلاوتِ کلام اللہٕکۍ پانٛژھ ادب یُس مےٚ وۄنۍ تۄہہِ بچو اندر، تٔمِس دِمہٕ بہٕ أتھی انعام۔ بہٕ کرٕ اختتام أتھۍ سۭتی۔ اگر تۄہہِ بچو اندر کانٛہہ پانٛژھ آداب ونہِ امہِ تلاوتِ کلام اللہٕکۍ، یہِ چھُ تُہُنٛدُے اجتماع، یہِ چھُو تۄہے مُبارک۔ لہذا اگر تُہۍ یہِ انعام تہِ زیٖنِو، بہٕ دِمہٕ تۄہہِ پننہِ چندٕ منٛز انعام۔ یُس اکھ تہِ پانٛژھ تلاوتِ کلام اللہٕکۍ آداب کرِ بیان، سُہ تُلہِ اتھٕ تھوٚد۔ یا مےٚ پتھر بِہتھٕے تہِ ونہِ، بہٕ دِمس پتھر بِہتھٕے اگر کھوژِ۔ بس أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ امہِ تلاوتِ کلام اللہٕکۍ، کیازِ گۄڈٕنیُک چیٖز چھُ، یُس تہِ أسۍ عمل کرو، امہِ خٲطرٕ چھِ گۄڈٕنیتھ آداب ہیٚچھِنۍ، تیٚلہِ گژھِ سُہ عمل قبوٗل۔ اوے اوس عمر رضی اللہ عنہ پننِس دورِ خلافتس اندر گۄڈٕ ہیٚچھناوان عملہِ ہٕنٛدۍ احکام، ادٕ ٲسۍ عمل کرناوان۔ لہذا چھُ گۄڈٕنیتھ یہِ پرُن کِتھ کٲٹھۍ چھُ، امیِکۍ آداب چھِ کیٛاہ۔ ہرگاہ اگر تۄہہِ منٛز کانٛہہ ونہِ مےٚ، بس مےٚ سپدیو پنُن ٹایم، اگر کانٛہہ ونہِ، تٔمِس دِمہٕ بہٕ انعام۔ اگر مےٚ، بہٕ بیٚہمہٕ پتھر اوٚتھن تہِ، أتھن تہِ ونہِ مےٚ، أتھن تہِ دِمس بہٕ انعام۔ اللہ تعالیٰ بوٗزِن سون یہِ جلسہٕ، کٔرِن قبوٗل، اور ییٚتہِ أسۍ ونو، اتھ پٮ۪ٹھ دِیِن عمل کرنُک یہِ حظ توفیٖق، اور بیٚیہِ کٔرِن سٲنۍ ہم تہٕ غم دوٗر پروردگار۔ آمین یا رب العالمین۔